برونٛہہ نہ ترٛاوہتھ ژٕ یَلہٕ کینٛہہ۔ بہٕ سمجھاتھ نہٕ ژٕ نیٚچوٗ کینٛہہ۔ بہٕ سمجھاتھ ژٕ تَمہِ ساتہٕ دُشمنِ رسول۔ بہٕ کرٕ ہا نہٕ ژےٚ سۭتۍ کمپرومایز کینٛہہ۔ بہٕ دپہٕ ہا نہٕ ژٕ چھُکھ میون نیٚچوٗ، بہٕ دپہٕ ہا نہٕ ژٕ چھُکھ میون اولاد۔ نہ، نہ، میں تجھے نہیں چھوڑ دیتا۔ بہٕ ترٛاوہا نہٕ ژےٚ تَمہِ ساتہٕ یَلہٕ کینٛہہ۔ بہٕ کرٕ ہا ژٕ قتل، میں تیرے جسم سے سر قتل کر دیتا۔ بہٕ کرٕ ہا چون جسم پٮ۪ٹھ کلہٕ نٮ۪بر۔ گویا کہ ییٚلہِ نہٕ سیدنا صدیق اکبر کرِ ہے کمپرومایز، ییٚلہِ أمِس اعتقاد یُتھ اوس، ییٚلہِ أمِس ایمان یُتھ اوس، أزکِس مٲلِس تہِ گوٚژھ یُتھُے اعتقاد آسُن، أزکِس بُزرگس تہِ گوٚژھ یُتھُے اعتقاد آسُن۔ از چھِ وقتٕے چلان، از درٛٲمٕتۍ لۄکٕٹۍ لۄکٕٹۍ جوان، تِم واتان پانہٕ گژھان سرینگر، گژھان کوچِنگ کرنہِ گژھان۔ تِم چھِ وٕچھان نوٚوُے چیٖزا، تورٕ یِوان تہٕ دَپان پننِس مٲلِس، "ژےٚ چھے نہٕ کُنہِ عالمٕچ پَیی، ژےٚ چھُے نہٕ تَگان، آستان گژھُن گوٚو نہٕ جٲیِز، ولی اولیاء کامل گژھُن چھُنہٕ جٲیِز کینٛہہ، طہر کرُن چھُنہٕ جٲیِز۔ وۄنۍ ژےٚ کَتہِ بوٗزُتھ؟" دوٚپُس، "بہٕ حظ گوٚوُس کوچِنگ سینٹر، بہٕ حظ گوٚوُس سکاے کوچِنگ سینٹر، بہٕ حظ گوٚوُس آکاش کوچِنگ سینٹر، تَتہِ وٕچھ مےٚ لۄکٕٹۍ لۄکٕٹۍ جوان بدلی بدلی حالت کران۔" یہِ یِوان اورٕ تہٕ یِوان پننِس گرِس مٲلِس وَنان یِم کَتھٕ۔ اتھ دوٚپُکھ، خۄجن دوٚپُکھ، پھٕٹکَے۔ کیٛاہ دوٚپُکھ؟ خۄجن دوٚپُکھ، کیٛازِ؟ یِم ژورن دۄہن گژھان، یِم گژھان ژورن دۄہن مسجدِ منٛز، پتہٕ چھِ یِم بدلٕے بدلٕے حالات ونان پننِس مٲلِس۔ دَپان چھِ، 40 ؤرین آو نہٕ دیٖن سمجھ، مےٚ آو ژورنٕے رٮ۪تن ہُتہِ سمجھ۔ دراصل یہ یہودی کی پالیسی ہے۔ یہِ چھَنہٕ مُسلمانن ہٕنٛز کٲم کینٛہہ۔ یُن 40 ؤرین عبادت کٔر، تٔمۍ کٔر ہسا 40 ؤرین عبادت ضایع؟ نہ۔ بلکہ تٔمِس اوس نہٕ علمیت، مگر تٔمۍ اوس بوٗزمُت پننٮ۪ن کٕمن نِش؟ نیک صالح لُکن نِش۔ تہٕ سۄے تعلیٖم چھِ برونٛٹھ۔ اوے تہِ دوٚپ سیدنا صدیق اکبر پننِس، دوٚپنس، اے میانہِ اولاد، بہٕ سمجھاتھ نہٕ ژٕ اولاد تتھٮ۪ن، بہٕ سمجھاتھ ژٕ دُشمنِ رسول، بہٕ کرٕ ہاے نہٕ کمپرومایز کینٛہہ۔ ژےٚ کوٚرُتھ کمپرومایز، یہِ چھُ مےٚ مول، مگر بہٕ کرٕ ہاے نہٕ کمپرومایز، یہِ چھُ مےٚ نیٚچوٗ، بہٕ کرٕ اتھ قتل۔ یہِ اوس شان، یہِ اوس ایمان۔ حضرت سیدنا، یہِ ایمان چھُ اَسہِ تہِ تھاوُن، یہِ پختہٕ ایمان چھُ اَسہِ بناوُن۔ اَسہِ تہِ چھُ اَمے آیہِ ایمان بناوُن، اَمے آیہِ ایمان تھاوُن مضبوٗط۔ اَسہِ چھُ دامن رٹُن حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ ایمانٕے یوت نہٕ کینٛہہ، سیدنا صدیق اکبر محبت تہِ وٕچھِو، أمۍ سُنٛد ایمان کیٛاہ چھُ؟ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ ابتدائی اسلامس منٛز ییٚلہِ مُسلمانن تعداد اوس 38 کُل، کوٗتاہ ٲسۍ؟ 38۔ سیدنا صدیق اکبر اوس تَمہِ ساتہٕ تہِ وَنان، بہٕ چھُس مُسلمان۔ مکن لُکن، مکن قریش، یِمن مکن کفار مشرکین۔ رسول کریم اوس تنبیہ کوٚرمُت، فرمووُکھ، صحابہ، تُہۍ ؤنۍزیو نہٕ یِمن اَسہِ اوٚن ایمان، تُہۍ کٔرۍزیو ژھۄپہٕ۔ مگر سیدنا صدیق اکبر دوٚپ، تیٚلہِ تہِ بہٕ چھُس مُسلمان۔ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ رسول کریمس صلی اللہ علیہ وسلمس ٹاٹھہِ نبی، اَسہِ پَزِ علی الاعلان تبلیغ کرُن، اَسہِ پَزِ کھُلم کھُلا اسلامٕچ دعوت دِنۍ۔ أسۍ دِمو خانہ کعبس منٛز علی الاعلان اسلامٕچ دعوت، اسلامُک درس دِمو۔ رسول کریمن فرموس، اے ابو بکر، وُنہِ چھِ أسۍ تعداد لحاظ واریاہ کم، 38 چھِ مُسلمان، أسۍ کیٛاہ کرو خانہ کعبس منٛز اسلامٕچ تبلیغ، أسۍ کیٛاہ دِمو دعوت علی الاعلان؟ سیدنا صدیق اکبر چھُ بار بار اصرار کران، بار بار اصرار کران۔ منظور کوٚرُس جناب محمد رسول اللہ۔ ییٚلہِ رسول کریمن منظور کوٚرُس، دوٚپنس، ابو بکر، چلو ٹھیٖک چھُ، أسۍ دِمو اسلامٕچ دعوت علی الاعلان۔ یِم سٲری درٛاے صحابہ کبار خانہ کعبس منٛز درٛاے۔ یُتھُے خانہ کعبس منٛز ووت، اَمے ساتہٕ اوس رسول کریم سٕنٛدۍ پیٚترن امیر حمزہ رضی اللہ تعالیٰ عنہ ایمان اوٚنمُت۔ ییٚلہِ ایمان اوٚنُن، سیدنا صدیق اکبر گوٚو خانہ کعبس منٛز کھڑا۔ یُتھُے کھڑا گوٚو، اسلامٕچ دعوت لٲجِن دِنۍ، یِمن کفارن دِوان آلو، فرماوان، اسلام کٔرِو قبول، مٲنِو خۄداے یکتا تہٕ یگانہ، جناب محمد رسول اللہ چھُ ٲخری پیغمبر۔ ییٚلہِ اسلامٕچ دعوت لٲج، خطبہٕ لوگ دیُن سیدنا صدیق، یہِ اوس اسلامُک ساروی کھۄتہٕ گۄڈٕ خطبہٕ، یہِ اوس اسلامُک گۄڈٕنیُک خطبہٕ مکس منٛز۔ فرماوان، ژۄنوَیو طرفو آو گھیراو کرنہٕ۔ کٔمِس؟ سیدنا صدیق۔ یِمن 38 مُسلمانن آو ژۄنوَیو طرفہٕ گھیراو کرنہٕ۔ ییٚلہِ گھیراو آو کرنہٕ، سیدنا سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ ہسا ییٖتیٛاہ تکالیف واتان، ییٖتیٛاہ مصیبت آیس واتان، سیدنا صدیق اکبر سٕنٛدِ جسمِ مبارکہِ گوٚو خوٗن جٲری۔ یہِ کَمہِ خٲطرٕ؟ اسلام کی بقا خٲطرٕ، اسلام کی تعلیم خٲطرٕ۔ یُس اسلامُک درد دیُت سیدنا صدیق اکبر خانہ کعبس منٛز، یہِ سورُے برداشت چھُ کران کَمہِ خٲطرٕ؟ سیدنا صدیق اکبر کلمہ لا